عيب كأنك قد خلقت كما تشاء. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه۔ بعد از خدا بزرگ توئی، قصۂ مختصر۔ نعت شریف چھِ فرمٲیش واریاہ، زٕ ژور ہٮ۪کہٕ نہٕ بہٕ پننِس یتھ أڑِس گنٹس، گنٹس پٔرِتھ کینٛہہ، تِکیازِ نعت چھِ سانٮ۪ن دِلن ہُنٛد قرار تہٕ سانہِ روحُک غذا۔ مگر کانفرنس چھِ منعقد آسان اوے موٗجوٗب کرنہٕ آمٕژ، تاکہِ یِم تہِ دوٗر دراز نفر یِن، کانٛہہ پیغام ہٮ۪تھ گژھن یِم۔ امہِ کانفرنسہِ منٛز گژھِ کانٛہہ چیٖز حٲصِل گژھُن۔ اوے چھُس نہٕ بہٕ زیادٕ نعت پران کینٛہہ۔ ہاں، پرٕ بہٕ ہر جایہِ، سُہ آسہِ نہٕ مجلس کانٛہہ ییٚتٮ۪ن نہٕ أسۍ نعت پرو۔ مےٚ ووٚن گۄڈے، روحس راحت، دلس تسکیٖن تِمو لوٚب، وظیفہ یِم پران نامِ محمد۔ نعت چھُ سانٮ۪ن چشمن ہٕنٛز ٹھنڈک، دِلُک قرار۔ مگر ییٚلہِ یہِ گنٹہٕ أسۍ دۄن ژۄن نعتن منٛزٕے گُزارو، سۄ کتھ کر کرو پتہٕ یۄس تۄہہِ بکار زندگی لگہِ؟ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش، یِمو ژورو پانٛژو منٛز ہٮ۪کن بہٕ اکے پٔرِتھ تہٕ تِم زٕ پانٛژھ مِصرٕ پرٕ بہٕ تُہنٛدِس خدمتس اندر، تہٕ أسۍ کرو پننہِ مطلبٕچ کتھ تۄہہِ سۭتۍ۔ تُہۍ تہِ پٔرِوا سٲری؟ نہ، تیٚلی پرو نا ییٚلہِ تُہۍ پٔرِو۔ اگر صُبحسٕے تۄہہِ نِندٕر کھٔژوٕ، شامس تام کیٛاہ بنیو پتہٕ؟ ییٚلہِ آو، تیٚلہِ گژھِ یُن اورے چُست پھُرتہٕ بٔنِتھ انسان۔ تَلہٕ اَکہِ لَٹہِ ؤنِو بَڑِ سبحان اللہ۔ نہ تُہۍ، نہ تُہۍ کینٛہہ، تُہۍ چھِو مَلٕے یوت، تۄہہِ گٔیوٕ چھُٹی۔ تُہۍ ؤنِو، ؤنِو بیٚیہِ ہن بَڑِ۔ نَتہٕ چھُ تۄہہِ، مےٚ باسان، ؤریَس منٛزٕے مٔشتٕے گژھان پَتہٕ ییٚمہِ مجلِس ہُنٛد سُہ حال۔ تہٕ بہرحال کروا شروع تیٚلہِ؟ سٲری پرنا؟ والضحى۔ والضحى روے چھُم جانان، اما تابان آسہِ کمی آیہِ۔ آسہِ کمی آیہِ تگیا تۄہہِ پرُن؟ تُل سا باقٕے ہن پرٕ بہٕ سٲرٕے۔ تُہۍ کیٛاہ پٔرِو؟ نہ، آوازِ منٛز پٔرِو۔ آسہِ کمی آیہِ۔ بس یِژٕے ہن ؤنِو۔ والضحى روے چھُم جانان، اما تابان۔ بردوش چھِس زُلفِ پیچان، اما شوٗبان۔ بردوش چھِس زُلفِ پیچان، اما شوٗبان۔ بہٕ نہ پرٕ تیٚلہِ دوٚیِم مِصرٕ پتہٕ کینٛہہ، اگر تۄہہِ یِہوٚے حالت روٗزوٕ۔ یا تہِ پٔرِو سٲری، تیٚلہِ پرو۔ والضحى روے چھُم جانان، اما تابان۔ آسہِ کمی آیہِ۔ یہِ کٔرِو بنٛد، یہِ مایِک کٔرِو بنٛد۔ بردوش چھِس زُلفِ پیچان، اما شوٗبان۔ نوٚن درٛاو سردارِ عالم۔ منور کٔرِنَے زٕ عالم۔ وَنُس بَڑِ نوٚن درٛاو سردارِ عالم۔ دِل یِہوٚے غم، اما معشوق۔ مےٚ دوٚپ نا، اگر تُہۍ ژھۄپہٕ کٔرِو، بہٕ کرٕ تۄہہِ برونٛہہ۔ عاشقن در دِل یِہوٚے غم، اما معشوق آسہِ کمہِ آیہِ مرسل تمہِ جایہِ حیران۔ نَے پَے، نَے طور نِشان۔ مگر دۄن ییٚلہِ سپدیو یکسان، اما مِل ژار۔ وَن وَن بڑِ، دۄن ییٚلہِ سپدیو یکسان، اما مِل ژار۔ دپُس دِل نیوٗ امہِ خوٗبصوٗرتن، زٕ عالم ؤلۍ امہِ ظہوٗرن۔ مگر وَنوُن مٔشِتھ گوٚو حوٗرن۔ کمن؟ حوٗرو تہِ ییٚلہِ نبی وُچھ، وَنوُن مٔشِتھ گوٚو حوٗرن، اما نوٗرن۔ وَن بڑِ، اما نوٗرن آسہِ کمہِ آیہِ۔ منٛز باغ آفتابِ شمع، أنٛدۍ أنٛدۍ پروان چھِس جمع۔ مگر از روزِ نا سانہِ دما۔ کڑکھا اتھ نٮ۪بر۔ از روزِ نا سانہِ دما، اما مہمان۔ از روزِ نا سانہِ دما، اما مہمان آسہِ کمہِ آیہِ۔ رویس وُچھِتھٕے بہٕ روزس ہٮ۪تھ واوس ششی بہٕ سوزس۔ مگر ہر دم درود سوزس، اما بوزان۔ ہر دم درود سوزس، وَن وَن، ہر دم درود سوزس، اما بوزان آسہِ کمہِ آیہِ۔ ییٚمہِ چیوٚو عشقُن شراب، تس کیٛاہ گۄناہ تہٕ ثواب۔ مگر دستگیر رجبس چھُ نواب، اما مہتاب آسہِ کمہِ آیہِ۔ دستگیر رجبس چھُ نواب، اما مہتاب آسہِ کمہِ آیہِ۔ والضحیٰ روے چھُم جانان، اما اکھ رژھا بڑِ پہن بردوش چھِس زُلفِ پیچان، اما شوٗبان آسہِ کمہِ آیہِ۔ اللهم ارحم حالنا وارحم عيالنا واهد أولادنا، يا الله واحفظ أموالنا۔ اللهم يا حفيظ يا فياض من جميع البلايا والأمراض۔ اللهم أحينا على الإسلام، يا الله وأمتنا على الإيمان، فالله خير حافظا وهو أرحم الراحمين۔ آمين بجاه النبي الأمين، وصلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين۔ ڈائس پر جلوہ افروز علماء کرام، ائمہ حضرات، ذی عزت قابل قدر مشائخ، ذوی الاحتشام، جملہ اراکین مجلس ہذا، عزیز بزرگو، نوجوان دوستو، ٹیٹھس نبی صلی اللہ علیہ وسلمن ہندیو ٹاٹھیو ٹاٹھیو عاشقو تہٕ دیوانو، اولیاء کرامن ہندیو محبینو پروانو، پردہ نشین اسلامی ماجو بینیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاكم الله خير الجزاء فأحسن الجزاء، أسعدكم الله في الدارين۔ اللہ تعالیٰ ہس کُن بے حد حمد و ثنا، ییٚمۍ پاک عظمت وٲلۍ شان وٲلۍ خداین اسہِ سارنٕے یتھ عظیم الشان مجلس اندر، محفل اندر جمع گژھنُک توفیق رفیق عطا کوٚر۔ حمد و ثنا پتہٕ بنن لاتعداد درود و سلام بر ذات آقائے نامدار، تُہُنٛد میون دلن ہُنٛد قرار تہٕ چشمن ہُنٛد شہجار، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ ذاتِ بابرکتس پٮ۪ٹھ، یسٕنٛدِس عشقس، محبتس، لولس اندر أسۍ سٲری جمع سپدے۔ اللہ تعالیٰ بوٗزِن سٲنِس جمع گژھنس، تھٲیِن اجابت۔ یہِ بٔنِن سانہِ خٲطرٕ ذٔریعہ ہدایت، یہِ بٔنِن سانہِ خٲطرٕ ذٔریعہ نجات۔ رب کٔرِن تُہنٛدٮ۪ن میانٮ۪ن گۄنہن مغفرت، سانٮ۪ن سہون خطہن لغزشن بخشن معٲفی، سانٮ۪ن عٲبن کٔرِن پردٕ پوشی۔ حق ونُن، حق بوزُن، حقس پٮ۪ٹھ دِیِن اسہِ سارنٕے عمل کرنُک توفیق۔ بہرحال، یتھ مجلس اندر یِن واریاہ علماء کرام، خطبا حضرات، یِم تۄہہِ پننیو نورانی کلماتو سۭتۍ نوازن۔ مےٚ ناچیزس ٲس دعوت، بہٕ سپدیوس حاضر خدمت مختصر کینٛہہ گُزٲرِشات کرنہٕ خٲطرٕ۔ مےٚ برونٛہہ تہِ ٲسوٕ تُہۍ تقاریر سماعت کران، تۄہہِ آسہِ بالکل تِمن تقاریرن تہِ بغور کن تھوومُت، تِکیازِ بوٗزِتھ گژھِ ضروٗری تتھ کتھِ پٮ۪ٹھ انسانس عمل آسٕنۍ۔ بزرگن، تمام نوجوانن تامتھ گژھِ ضروٗری کانٛہہ نتہٕ کانٛہہ دیٖنٕچ سۄ کتھ واتٕنۍ، یۄس أمِس پننہِ زندگی گُزارنس منٛز ضروٗرت لگہِ۔ تہٕ مولوی صٲبن چھِ واریاہن دعوت، ہر کانٛہہ مولوی صٲب کرِ پننہِ پننہِ حسابہٕ موضوع تُہنٛدِس خدمتس اندر بیان۔ تہٕ مےٚ زون مُنٲسِب، پرُس تہِ وٕچھاو مےٚ ییٚتہِ واریاہ لۄکٕٹۍ لۄکٕٹۍ زیادٕ جوانٕے، یِمن ہٕنٛز کثرت ٲس۔ اوے موٗجوٗب کوٚر مےٚ آز گرِ اوترٕ اکھ زٕ دۄہ برونٛہٕے ارادٕ کہِ بہٕ کرٕ سۄے کتھ، یۄس میانٮ۪ن یِمن لۄکٹٮ۪ن نونِحال جوانن ضروٗرت پننہِ زندگی لگہِ۔ تِکیازِ آیے دِن چھِ انسانس مغربی تہذیب تِتھ پٲٹھۍ ولان، انسان چھُنہٕ یِمو گۄنہو منٛز ییٚلہِ یژھان تہِ بہٕ نیرٕ ہا نٮ۪بر، مگر یہِ چھُنہٕ ہٮ۪کان نیٖرتھٕے۔ یعنی کٲنٛسہِ انسانس چھِ سۄ حالت تہِ کہِ یہِ چھُ دپان، بہٕ کرٕ ہا نہٕ گۄناہ، بہٕ وٕچھٕ ہا نہٕ کٲنٛسہِ کُن بُرٕ کینٛہہ، بہٕ کرٕ ہا نہٕ کٲنٛسہِ کُن غلط نظر کینٛہہ، مگر تِژھ چھِ بٕتھِ حالت آسان کہِ أمِس چھُنہٕ بِچارس امہِ گۄناہ نِش پانے مۄکلان، پانے چھُٹان۔ اوے موٗجوٗب کٔر مےٚ آیت مبارکہ تُہنٛدِس خدمتس اندر تلاوت۔ یہِ آیت چھِ سورہ اسرہٕچ، یتھ سورہ بنی اسرائیل تہِ چھُ ناو۔ امی سورہ بنی اسرائیلٕچ آیت نمبر چھِ یہِ 32۔ کٔژ؟ سۄے سۄے کتھ بوزناو بہٕ، یۄس تۄہہِ تامتھ واتہِ، تُہۍ تھٲیزیون یاد۔ رۄب فرماوان، "ولا تقربوا الزنا۔" قرب یقرب چھُ اکھ، یا قرب یقرب چھُ بیاکھ۔ یہِ چھُ امیُک معنی نزدیٖک یُن، قربت کرٕنۍ، یا سۄ حالت انٕنۍ پانس برونٛہہ کُن کہِ زٕ اجنبی لڑکہٕ لڑکی گژھِ اِکوٹ۔ تِمنٕے متعلق چھُ یہِ انمُت رۄبن تقربوا، یعنی گٔژھِو نہٕ تُہۍ قریب۔ ولا تقربوک معنی گوٚو نزدیٖک گٔژھِو نہٕ کینٛہہ، قریب گٔژھِو نہٕ کینٛہہ۔ خدایا کتھ؟ فرمووُکھ الزنا، بدکٲری نزدیٖک یا یِژھ بے حیٲیی نزدیٖک گٔژھِو نہٕ کینٛہہ۔ بہٕ کرٕ عرض، ییٚتٮ۪ن رۄبِ کعبہن آسہِ گۄڈَے ووٚنمُت نزدیٖک گٔژھِو نہٕ بدکٲری کینٛہہ، ؤنِو تتٮ۪ن چھُنہ انسانس گۄڈَے تھاوُن یاد کہِ مےٚ نہ چھُ شوٗبہِ نہٕ اوتن گژھُن، مےٚ چھُ یہِ رۄبِ کعبہ فرماوان کہِ اتھ نزدیٖک مسا گژھ کینٛہہ۔ وۄنۍ ونو أسۍ خۄداے سٕے گژھو کیازِ نہٕ؟ دوٚپُن، انہ کان فاحشہ۔ ژٕ چھُکھ زانان یہِ کۭژاہ بُرٕ کٲم چھِ، بے حیٲیی ہٕنٛز کٲم چھِ، وساء سبیلا، بیٚیہِ کۭژاہ خراب وتھ چھِ یہِ۔ یعنی زٕ چیٖز کٔرۍ رۄبن اَمِکۍ بیان۔ اکھ ووٚنُن، یہِ چھِ بے حیٲیی ہٕنٛز کٲم، یہِ بدکٲری، یہِ زنا، یہِ ہسا چھِ بے حیٲیی ہٕنٛز کٲم۔ دوٚیِم ووٚنُن، یہِ چھِ سۄ وتھ یۄس زن بُرٕ وتھ چھِ، خراب وتھ چھِ۔ وۄنۍ زن کرٕ بہٕ گُزٲرِش، گنٹہٕ دِنہٕ بجایہِ اگر بہٕ یِژٕے کتھ سمجھاو، مےٚ ؤنۍتو، یتھ خۄدا ناراض آسہِ، سۄ کٲم شوٗبیا کرٕنۍ؟ بڑِ پہن ؤنِو، کلہٕ نژناوٮ۪ن یِم میٲنۍ جوان سٲری۔ بہٕ ونہٕ پتہٕ، زنا چھِنہٕ أتھۍ یوت ونان کینٛہہ کہ دو انسانوں کا میل ہو جائے۔ بہٕ کرٕ سۄ سۄ کتھ تہِ تُہنٛدِس خدمتس منٛز، تِکیازِ ییٚلہِ موضوع بنوو، تیٚلہِ کٔر محنت اتھ پٮ۪ٹھ۔ مگر ییٚلہِ وۄنۍ محنت کٔر، تیٚلہِ بوٗز پتہٕ برابر۔ صحیح چھا کِنہٕ نہ؟ بوٗزِو وۄنۍ، یِم چھِ فرماوان رۄبٕے پانے، دوٚپُن، مسا گٔژھِو زِناہس نزدیٖک۔ حضرت کیازِ؟ دوٚپُن، انہ کان فاحشہ، تِکیازِ یہِ چھُ واریاہ بے حیٲیی ہٕنٛز کٲم، بُرٲیی ہٕنٛز کٲم۔ پتہٕ فرموون پانے، وساء سبیلا، ساروی کھۄتہٕ بُرٕ وتھ چھِ کۄس وتھ؟ بدکٲری ہٕنٛز وتھ، زِنہٕچ وتھ۔ اوے فرمو رۄبِ کعبہن سورہ نور آیت نمبر 2، رۄب فرماوان، الزانیۃ والزانی، زنا کرن واجِنۍ خاتوٗن، زنا کرن وول مرد۔ اتہِ چھا أکسٕے خطا کِنہٕ دۄشوٕنی؟ بڑِ ؤنِو، یِمن کیٛاہ حض کرو؟ فرمووُکھ، فاجلدوا کل واحد منہما مئۃ جلدہ۔ سورہ نور فرماوان، یِمن دۄنوٕنی دِیِو یہِ بدکٲری کرنہٕ پتہٕ 100 کوڑٕ۔ کۭتیاہ؟ تُہۍ نَے چھِو کتھٕے کران۔ 100 کوڑٕ دِیِو یِمن دۄشوٕنی۔ کوڑٕ چھا پاے کتھ أسۍ ونان؟ أسۍ چھِس ونان پننہِ سایڈٕ ہاٹھ۔ خبر تُہۍ کیٛاہ چھِوس یورٕ ونان؟ سُہ چابُک یتھ پٔتۍ کِنۍ اوس آسان ہچوٗ دند، بُتھِ اوس آسان چمڑو۔ تمی سۭتۍ چھِ دِوان، چوب ٲسۍ نا دِوان۔ تہٕ تٔتھۍ چھِ ونان کیٛاہ؟ کوڑٕ دیُن۔ تٔمۍ سۭتۍ دب لاینس چھِ ونان کوڑٕ دیُن۔ یُس تہِ یہِ بدکٲری کرِ، أمِس کۭتیاہ ہتھ دب چھِ لایِنۍ؟ ؤنِو، اسہِ منٛز رٹیا کانٛہہ 10 دب تٔمِکۍ؟ بڑِ پہن ؤنِو۔ مگر رۄب دپان، کۭتیاہ لایہِ ہٮ۪س؟ مگر بہٕ تھاوٕ عرض کٔرِتھ، یہِ چھُ تٔمِس، ییٚمِس خاندر کرنَے آسہِ۔ ییٚمۍ خاندر کرنہٕ برونٛہٕے یہِ کٲم کٔر، تٔمِس دوٚپُکھ، 100 کوڑٕ دیٖہُس۔ مگر دوٚپُکھ، ییٚمۍ خاندر کٔرِتھ یہِ کٲم کٔر، تٔمِس کیٛاہ حض کرو؟ فرموون، سُہ أنِوُن مٲدانس منٛز، کنہِ لٲیہُس برابر توٚتام، یوٚتام نہٕ تٔمِس زُو نیرِ، توٚتام کٔرۍزیو نہٕ کنہِ بنٛد لاینہِ کینٛہہ۔ اگر از أسۍ پننِس سماجس منٛز نظر تراوو، ییٖتیٛاہ نہٕ لۄکٹٮ۪ن یہِ غلطی صٲدِر چھِ گژھان، تیٖتۍ چھِ اتھ منٛز بُزرگ انوالو۔ تُہۍ چھِو حض مے کُن سٲری؟ ییٚمِس نہٕ یہِ غلطی گژھٕنۍ گژھِ ہا کینٛہہ، کیازِ بخاریُک صحیح حدیث میٲنۍ آگن پوٚر، فرماو صلی اللہ علیہ وسلم، یا معشر الشباب، ہیو میانہِ سماج کیو جوانو، حضرت، اسہِ کیٛاہ حض کرُن؟ دوٚپُن، ییٚلہِ تہِ تۄہہِ منٛز کٲنٛسہِ استطاعت گژھِ نکاح کرنُک، فلیتزوج، سُہ کٔرِن نکاح۔ پتہٕ فرمونکھ پانے، اگر تۄہہِ منٛز استطاعت آسہِ نہٕ کٲنٛسہِ نکاح کرنٕچ، آگہٕ میانیا، سُہ کیٛاہ کرِ؟ دوٚپُن، فعلیک بالصوم، سُہ تھایہِ روزٕ۔ حضرت، اگر یہِ روزٕ تھایہِ، امہِ سۭتۍ کیٛاہ گژھِ؟ فرمون، اغض للبصر، أمۍ سٕنٛز چشمہٕ گژھن بۄن، یعنی یہِ کرِ نہٕ یِمو چشمو سۭتۍ بُرٕ نظر۔ دوٚیِم فرموکھ، واحصن للفرج، یہِ کرِ پننِس شرمگاہس امہِ حالہٕ رٲچھ۔ یہِ نکاح تہٕ یہِ روزٕ چھِ اتھ چیٖزس ضروٗرت لگان۔ وۄنۍ یُس نکاح کٔرِتھ تہِ بُرٕ نظر تھایہِ، وۄنۍ یُس نکاح کٔرِتھ تہِ پننِس امانتس رٲچھ کرِ نہٕ کینٛہہ، بہٕ کرٕ اتھ گُلۍ زٕ گٔنڈِتھ گُزٲرِش تِمن جوانن یا تِمن یِمو خاندر کوٚر، وُنہِ چھِنہٕ امہِ گۄناہ نِش باز۔ نماز یِوان کینٛہہ، تِہنٛدِ خٲطرٕ کرٕ بہٕ تِم وعیدات بیان، یِم پننہِ زبانہِ درفشانہِ کٔرۍ بیان رسول اکرم صلی اللہ علیہ وسلم ہن۔ عزیزو، تفسیر قرطبی اگر تُہۍ پٔرِو، امام قرطبی فرماوان، زنا ہسا چھُ بڑیو گۄنہو منٛز۔ کٕمو منٛز؟ بوٗزوا کِنہٕ بہٕ نیرٕ؟ تیٚلہِ کٔرِو کتھ، نژنٲیِو قلم۔ مےٚ چھُ باسان، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ تیٚمہِ حال یوکُن بوزان۔ زنا چھُ کٕمو گۄنہو منٛز؟ ؤنِو، بوٚڑ گۄناہ گژھیا پانے معاف؟ اتھ کیٛاہ کرُن؟ تُہۍ چھِو زانٛہہ جمعہس منٛز گٔمٕتۍ؟ گۄنہن کٔژ قٕسم؟ خدایا رحم۔ ہتو تُہۍ چھِو نہ ونان صغیر گۄناہ تہٕ صغیر عربی پٲٹھۍ ونان لۄکٹِس گۄناہس، کبیر عربی پٲٹھۍ ونان بٔڑِس گۄناہس۔ یِم کٔژ گۄناہ آیہِ وننہٕ؟ صغیر گۄناہ گوٚو سُہ، اتھ چھُ توبہٕ بغٲر تہِ اللہ تعالیٰ معاف، مگر کبیر گۄناہس کرِ نہٕ رۄب توبہٕ۔ چھُو نہ تُہۍ مٔنٛزۍ دپان، "من قال لا الہ الا اللہ دخل الجنہ"، ییٚمۍ ووٚن لا الہ الا اللہ، سُہ کوٚت ژاو؟ أمِس چھَنا نمازے؟ أمِس چھَنا روزے؟ أمِس چھَنا باقٕے چیٖزٕے؟ أمِس چھِ صغیر گۄناہ معاف کران ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ بہٕ کرٕ عرض، امام قرطبی لیکھان، زنا ہسا چھُ کٕمن گۄنہن منٛز؟ بڑٮ۪ن گۄنہن منٛز۔ امہِ کِس قبیح آسنس منٛز چھُنہٕ 1450 ؤری پتہٕ از تامتھ کٲنٛسی عٲلمس اختلاف گوٚمُت۔ قبیح، قبیح مینز بُرٕ چیٖز۔ زنا کیٛاہ چھُ وۄنۍ؟ امہِ کِس بُرٲیی منٛز چھُنہٕ 1400 ؤرین منٛز از تام کٲنٛسی عٲلمس اختلاف گوٚمُت۔ مےٚ باسان، تۄہہِ یی نہٕ اتھ مزے۔ کِنہٕ تُہۍ چھِو یِہوٚے سبحان اللہ، سبحان اللہ گژھِ گژھُن؟ ہتو کانٛہہ کتھا بوٗزِو سۄ تہِ یۄس پننہِ زندگی بکار لگہِ۔ امہِ کِس قبیح تہٕ بُرٕ آسنس منٛز چھُنہٕ 1400 ؤرین از تامتھ کٲنٛسہِ عٲلمس اختلاف گوٚمُت کینٛہہ۔ امام مظہری، بیٛاکھ اکھ بلند پایُک مفسر تہٕ محدث، یِم کرن روایت، دپان حضرت بریدہ رضی اللہ تعالیٰ عنہ کرن روایت، فرمو رسول اکرم۔ اکہِ لٹہِ ؤنِو بڑِ، مےٚ گژھِ ہا دل خۄش۔ تۄہہِ کٔرِو دل خۄش پتہٕ پانہٕ پروردگار۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، ستن آسمانن تہٕ ستن زمینن ہٕنٛز تس لعنت۔ امام مظہری فرماوان رحمت اللہ علیہ، ستن زمینن، ستن آسمانن ہٕنٛز تس لعنت۔ حضرت کس حض؟ فرمووُکھ، دوزخس، یِم ہسا بُڈٕ گٔژھِتھ بدکٲری منٛز آسن ملوث گژھان۔ تُہۍ چھِوا مے کُن؟ زنا یِم کرن بُڈٕ گٔژھِتھ، اتٮ۪ن چھا بُڈٕ مراد یُس 60 وُہُر گژھِ؟ اتٮ۪ن چھا بُڈٕ مراد یُس 70 وُہُر، 80 وُہُر آسہِ؟ نہ، بُڈٕ چھُ مراد اتٮ۪ن ییٚمۍ تہِ نکاح کوٚرمُت آسہِ۔ امہِ پتہٕ چھُ امام مظہری لیکھان علیہ رحمہ، دوٚپُن، ییٚلہِ أمۍ نکاح کوٚر، أمِس گژھِ نہٕ وۄنۍ یہِ چیٖز پانس منٛز روزُن کینٛہہ۔ اگر أمۍ یہِ غلطی کٔر، ستن زمینن تہٕ ستن آسمانن چھِ أمِس شخصس بڑِ پایہِ ونہٕ لعنت۔ بوز، حتیٰ کہ یُتُے یوت نہٕ کینٛہہ، دپان ییٚلہِ یہِ نفر وۄنۍ جہنمس منٛز اژِ، کوٚت؟ بدکار کوٚت اژِ؟ تٔمِس چھا جنتس منٛز جاے؟ بوز، ییٚلہِ یہِ وۄنۍ جہنمس منٛز اژِ، اتہِ کیٛاہ حض گژھِ؟ دوٚپُن، أمۍ سٕنٛدٮ۪ن یِمن شرم گاہن ییٚلہِ نار سڑرایہِ، یِمو شرم گاہو منٛز یُس یہِ پاکھ أمِس نیرِ۔ امام مظہری رحمت اللہ علیہ کران روایت، دپان نبی کریم صلی اللہ علیہ وسلم فرمو، یِمن شرم گاہن آسہِ دٔزِتھ یوٗژ بد بوے یِوان۔ اگر کُنہِ جایہِ گاو موٚمٕژ آسہِ، بدل کانٛہہ جانور موٚمُت آسہِ، وَن تھپھ چھُکھ کران کِنہٕ نہ؟ یہِ چھُ دُنیہٕچ بد بوے۔ ییٚلہِ جہنم چہِ بد بوے ہُنٛد ژٕ حال بوزکھ، بوز، فرماوان، یِم زن اتھ جہنمس منٛز باقٕے جہنمی تہِ آسن، تِم تہِ آسن اہنٛدِ امہِ بد بوے سۭتۍ پریشان تہٕ تکلیفس منٛز مبتلا گژھان۔ جہنمی نفرسٕے واتہِ تکلیف۔ شاید آیہِ نہٕ تۄہہِ کتھ سمجھ کینٛہہ۔ یُس پانہٕ تہِ چھُ جہنمس منٛزٕے، تٔمِس واتہِ زنا کرن وٲلۍ سٕنٛدِ نفرٕ سٕنٛدِ شرم گاہٕچ بدبوے ییٖژ پریشٲنی، یعنی أمِس تہِ واتہِ اذیت جہنمس اندر۔ گوٚو سمجھُن گژھِ کہِ ییٚمۍ یہِ بدکٲری ملوث یُس اتھ منٛز گوٚمُت آسہِ، خاندر کٔرِتھ، تٔمِس انسانس کۭژاہ بدبوے آسہِ یِوان، تِہنٛدِ سۭتۍ آسہِ جہنمی نفر تہِ پریشان۔ یِم کٔژ آیہِ؟ زٕ۔ بیٚیہِ لیکھان امام قرطبی رحمت اللہ علیہ، دپان زِنہُک لفظ، یہِ نسا چھُنہٕ أزۍ آمُت، یہِ ہسا آو واریاہ پرانہِ کالہٕ پٮ۪ٹھ، یعنی حضرت آدم علیہ السلام سٕنٛدِ دورٕ پٮ۪ٹھے۔ یہِ ہسا چھُ پرون لفظ۔ یِتھ پٲٹھۍ زن قتل تہٕ ژوٗر چھِ پتہٕ وتہٕ پٮ۪ٹھے، یِتھ پٲٹھۍ چھُ کُس گۄناہ پتہٕ وتہٕ پٮ۪ٹھ؟ زنا۔ اچھا، یِم چھِ لیکھان پانے، دپان شرکہٕ پتہٕ یُس ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ، سُہ ہسا چھُ زنا۔ مےٚ کیازِ کوٚر واش گۄڈٕ اتھ؟ تِکیازِ تۄہہِ گژھِ سمجھ یہِ کتھ یِنۍ۔ امہِ پتہٕ ونہٕ بہٕ وعید۔ شرکہٕ پتہٕ اگر بوٚڑ گۄناہ چھُ کانٛہہ، سُہ کیٛاہ چھُ؟ زنا۔ پتہٕ فرمووُکھ پانے، اسلامس منٛز چھُ امہِ کِس مرتکب، یعنی زنا کرن وٲلِس سزا تہِ متعین آمٕتۍ کرنہٕ۔ زنا کرن وٲلِس چھِ سزا تہِ متعین آمٕتۍ۔ امام احمد بن حنبل اگر بڑِ پہن پٔرِو رحمت اللہ علیہ، یِم فرماوان، دپان، مےٚ نسا چھُنہٕ باسنٕے، امام احمد بن حنبل، یہِ چھُ تیُتھ نفر، زٕ روایت چھِ، اکھ، أمِس ٲسۍ 5 لچھ حدیث، اکھ، أمِس ٲسۍ 10 لچھ حدیث زبٲنی متن ہٮ۪تھ یاد۔ کۭتیاہ؟ تۄہہِ منٛز کۭتیاہ حدیث آسن تۄہہِ یاد کٲشِر پٲٹھۍ؟ حدیث 10، 20 تہِ ؤنۍتو، 100 تہِ ؤنۍتو، اگر تۄہہِ منٛز کانٛہہ جان پہن عٲلِم آسہِ۔ 100س تہٕ 10 لچھن چھِ ژےٚ فرق باسان؟ 10 لچھ حدیث ییٚمِس زبٲنی یاد آسہِ۔ حتیٰ کہ اگر سبحان اللہ ؤنِو، بہٕ وَنو یِہنٛدِ عظمتٕچ اکھ کتھ۔ ؤنِو بڑِ پہن۔ روایتن منٛز چھُ، تاریخس منٛز درج، دپان ییٚلہِ أمِس جنازٕ پوٚرُکھ، 15 لچھو لُکو پوٚر تمہِ وقتہٕ جنازٕ۔ یعنی بہٕ کرٕ عرض، ییٚمہِ وقتہٕ نہٕ مسلمانن ہُنٛد تعداد تیوٗتاہ اوسُے، مگر تمہِ دۄہ تہِ پوٚر ییٖتیو لُکو جنازٕ حضرت امام احمد بن حنبل رحمت اللہ علیہ۔ یِہوٚے فرماوان، دپان، مےٚ نزدیٖک نسا چھُیی نہٕ شرکہٕ پتہٕ ساروی کھۄتہٕ بوٚڑ گۄناہ، سُہ ہسا چھُ زنا۔ یعنی قتلہٕ پتہٕ، شرکہٕ پتہٕ اگر کانٛہہ بوٚڑ گۄناہ چھُ، سُہ ہسا چھُ زنا۔ اللہ تعالیٰ دِیِن امہِ بڑِ گۄناہ نِش تۄہہِ تہٕ مےٚ سارنٕے امہِ حالہٕ آزٲدی تہٕ نجات۔ امام ابن جوزی، یُکنُے چھِوا؟ آیوٕ نہٕ کتھٕے سمجھ۔ کرو سبحان اللہ تہٕ دپان چھِو تُہۍ چھِو نہٕ حوالے دِوان۔ انو وۄنۍ حوالہٕ لیکھِتھ تہٕ دپان چھِو تۄہہِ چھُنہٕ تگان پرُنی، مےٚ باسان۔ یا چھُنہٕ تۄہہِ اتھ سۭتۍ حٲل کینٛہہ۔ امام ابن جوزی رحمت اللہ علیہ لیکھان پننہِ کتاب یتھ ناو ذم الہویٰ چھُ۔ کتھ منٛز؟ اچھا، عن الہیثم بن مالک الطائی عن النبی صلی اللہ علیہ وسلم۔ ہیثم بن مالک الطائی کرن روایت، دپان فرمو رسول اکرم۔ اکہِ لٹہِ ون بڑِ پہن۔ وٕچھ، وۄنۍ یی ژےٚ مزٕ، تِکیٛازِ ژےٚ نیری یہِ غلاظت پتہٕ امہِ دٮ۪ماغہٕ منٛز نٮ۪بر۔ وَن حض کیٛاہ؟ دوٚپُن، قال ما من ذنب بعد الشرک اعظم۔ نبی صٲبو فرمو، شرکہٕ پتہٕ اگر ساروی کھۄتہٕ بوٚڑ کانٛہہ گۄناہ بوٚڑ چھُ، حضرت سُہ کُس حض؟ فرمووُکھ، رۄبس نزدیٖک چھُ ساروی کھۄتہٕ شرکہٕ پتہٕ بوٚڑ گۄناہ من نطفہ، سُہ نطفہٕ، سُہ گنٛدٕ قطرٕ، وضعہا رجل، أکۍ انسانن تھوو یہِ گنٛدٕ قطرٕ، فی رحم، کٲنٛسہِ تس خاتوٗنہِ ہٕنٛدِس رحمس منٛز، لا یحل لہ، یۄس نہٕ أہنٛدِ خٲطرٕ حلال ٲس۔ وۄنۍ آو سمجھ، امیُک مطلب تہِ گوٚو بدکٲری کرٕنۍ۔ یعنی چھُنہٕ خۄدایس نزدیٖک شرکہٕ پتہٕ ساروی کھۄتہٕ بوٚڑ گۄناہ کٕہٕنۍ۔ کُس حض گۄناہ چھُ؟ فرمووُکھ، اکھ انسان تھاوِ پنُن یہِ گنٛدٕ قطرٕ کٲنٛسہِ ماجہِ ہٕنٛدِس یا کٲنٛسہِ خاتوٗنہِ ہٕنٛدِس رحمس منٛز، یۄس خاتوٗن نہٕ أہنٛدِ خٲطرٕ حلال ٲس۔ وٕچھ، وٕچھ، وٕچھِو اپٲری۔ بہٕ بوزناوو پتہٕ اکہِ اکہِ تھوٚد تُلِتھ، بہٕ بیٚہمو گیٹس پٮ۪ٹھ۔ سۄ خاتوٗنہِ ییٚمِس رحمس منٛز یی ترٛاونہٕ تٔمۍ سُنٛد قطرٕ، سُہ گنٛدٕ قطرٕ، یۄس خاتوٗن نہٕ أہنٛدِ خٲطرٕ شریعتن حلال ٲس کٔرمٕژ۔ امیُک معنی کیٛاہ گوٚو؟ یہِ آسہِ خاندارنہِ علاوٕ۔ خاندارِنۍ کیٛاہ چھِ؟ کر کتھ ہتو۔ خاندارِنۍ کیٛاہ چھِ؟ خاندارنہِ بغٲر ییٚمِس تہِ یہِ قطرٕ أمِس انسان سُنٛد گژھِ، تٔمِس متعلق فرمووُکھ نبی علیہ الصلوۃ والسلامن، یہِ ہسا چھُ شرکہٕ پتہٕ ساروی کھۄتہٕ بوٚڑ۔ ترمذی، ابو داؤد، مشکاتس منٛز چھُ حدیث۔ حدیث بوزناوکھ بہٕ تمام پنٕنۍ یِم امہِ حالہٕ لۄکٕٹۍ لۄکٕٹۍ جوان، کیٛازِ یِم تھاون یاد۔ یِہوٚے حدیث چھُ ابو داؤد، کتاب السنہ، باب الدلیل علی زیادۃ الایمان و نقصانہ۔ حدیث نمبر چھُ 4690۔ حضرت ابو ہریرہ چھُ کران روایت، دپان فرمو رسول اکرم۔ نہ، تیٚلہِ نہ ونہو بہٕ۔ بڑِ پہن بیٚیہِ رژھا۔ کیٛاہ ووٚنُن؟ دوٚپُن، اذا زنى العبد، ییٚلہِ اکھ انسان چھُ گۄناہ کران یا زنا کران یا بدکٲری کران، ییٚلہِ یہِ بدکٲری منٛز چھُ انسان ملوث گژھان، بہٕ کرٕ امہِ پتہٕ بوز بہٕ بڑِ پتہٕ استغفر اللہ تہِ۔ دوٚپُن، خرج منہ الایمان، امہِ ساتہٕ چھُ أہنٛدِ جسمہٕ منٛز ایمان نٮ۪بر نیران۔ ون بڑِ استغفر اللہ۔ اتٮ۪ن ما چھُ سبحان اللہ؟ اتٮ۪ن کیٛاہ چھُ ونان؟ استغفر اللہ گوٚو خدایا امہِ نِش دِ نجات یا معٲفی۔ دپان ییٚلہِ تہِ کانٛہہ انسان اتھ گۄناہس منٛز منٛز چھُ مبتلا گژھان، ربا معاف کٔرۍ زِ، امہِ ساتہٕ چھُ أمۍ سُنٛد ایمان نٮ۪بر نیران۔ بہٕ زن کرٕ وۄنۍ جوانن گُزٲرِش، یُس أتھۍ کامہِ منٛز انتقال کرِ، ور مومن مریا۔ ما چھُ کتھ کران؟ تُہۍ نے چھِو کتھٕے کران۔ أمِس شوٗبیا جنازٕ؟ ونہٕ؟ أمِس شوٗبیا کفن؟ أمِس شوٗبیا غسل؟ أمِس شوٗبیا قبر؟ کیازِ ییٚلہِ نہٕ یہِ مومنٕے روٗد، میانیو جوانو، آگ میون فرماوان واللہ، ژورن کتابن ہُنٛد کوٚر مےٚ حوالہٕ پیش۔ میون نبی فرماوان صلی اللہ علیہ وسلم، ییٚلہِ یہِ اتھ بدکٲری منٛز مبتلا چھُ گژھان، خرج منہ الایمان، ایمان چھُ اہنٛدِ جسمہٕ منٛز نٮ۪بر نیران۔ آگ میانیا، یہِ ایمان کوٚت گژھان؟ دوٚپُن، فکان فوق رأسہ کالظلہ، یہِ چھُ ایمان اہنٛدِس کلس پٮ۪ٹھ توٚتام بیٚہوان، یوٚتام یہِ گۄناہ چھُ آسان کران۔ گۄناہ کرنس تام چھُنہٕ یہِ ایمان اہنٛدِس وجوٗدس منٛز وسٲنی۔ معاف کٔرۍزیو مےٚ، سۄ کتھ تہِ کرٕ بہٕ۔ مگر فاذا خرج من ذلك العمل، ییٚلہِ یہِ امہِ عملہِ نِش چھُ وۄنۍ فارغ گژھان، ییٚلہِ یہِ بدکٲری چھُ مۄکلاوان کٔرِتھ، أمِس کیٛاہ اوس گژھان؟ دوٚپُن، رجع الیہ الایمان، امہِ پتہٕ چھُ ایمان واپس یِوان۔ ایمان چھُ یِوان۔ اگر تۄہہِ امام جلال الدین السیوطی علیہ رحمہ پوٚرمُت آسہِ، تِم لیکھن اتھ حدیثس شرح، دپان ایمان چھُ ونان اللہ تعالیٰ ہس 1,00,000 لٹہِ مےٚ ما وال اور وۄنۍ واپس کینٛہہ۔ یِمو یہِ بدکٲری کٔر، رۄبا، بہٕ وسہٕ ہا نہٕ ییٚمِس أمِس انسانس اندر واپس۔ مگر رۄب چھُس دپان، أمِس چھُنا وُنہِ بیٚیہِ زندگی رۄبن عطا کٔرمٕژ۔ اگر بیٚیہِ کانٛہہ ساتہٕ آوُس توبہٕ کوٚرُن، تیٚلہِ بنہِ میون پنُن میون بندٕ، تیٚلہِ بنہِ میون فرما بردار بندٕ۔ اے، اے، ایمان وس واپس، ژےٚ چھُے رۄب حکم دِوان واپس وسنُک۔ عرض کر بہٕ میانیو جوانو، مگر رۄب ونان واپس کاے قیامت کہِ دۄہ، ییٚلہِ یہِ نفر یہِ زنا کرن وول تہٕ یہِ بدکٲری کرن وول تُلنہٕ یی نا، اتہِ ییٚلہِ زمیٖن ونہِ أمِس نفرس تھوٚد ؤتھِتھ، ربِ کعبہ کرن بیان، یا حضور علیہ السلامن ہٕنٛز زبانہِ مبارکہٕ سۭتۍ حدیث قدسی، دوٚپُن، یہِ وۄنۍ اورٕ واپس میانہِ ربا، وۄنۍ کوٚرُن سورُے حال، مگر ژےٚ چھیا خبر، اہنٛدِ سۭتۍ کوٗتاہ چھُ مےٚ تمہِ ساتہٕ تکلیف ووتمُت، ییٚلہِ أمۍ یہِ پنُن بدکار پان آبہٕ سۭتۍ چھوٚل، ییٚلہِ سُہ آب یتھ زمیٖنس پٮ۪ٹھ وسان اوس نا، ربا، تیوٗت چھُنہٕ از تام مےٚ زانٛہہ کٲنٛسہِ ہٕنٛدِ سۭتۍ تکلیف ووتمُت، یوٗتاہ أمِس بدکار سٕنٛدِ سۭتۍ تکلیف مےٚ تمہِ ساتہٕ ووت، ییٚلہِ أمۍ یہِ پنُن بدکار پان غسلہٕ کہِ آبہٕ سۭتۍ چھوٚل۔ سُہ آب ییٚلہِ مےٚ منٛز ووٚتھ نا، میانہِ ربا، تمہِ سۭتۍ چھُے ساروی کھۄتہٕ زیادٕ مےٚ تکلیف ووتمُت۔ دٔپِو، توٚتام چھُنہٕ ایمان نٮ۪بر نیران جوانو، یوٚتام نہٕ انسان اتھ گۄناہس منٛز ییٚلہِ مبتلا گژھِ، ایمان چھُ تمہِ پتہٕ نٮ۪بر نیران، توٚتام چھُنہٕ واپس یِوان، یوٚتام نہٕ یہِ امہِ گۄناہ نِش پنُن پان فارغ۔ بہٕ کرٕ گُزٲرِش اوے، فرمو رسول اکرم۔ وَن بڑِ اصل کتھ چھے واللہ۔ پتہٕ چھی پانس تام، پانس تام چھی پتہٕ کر کھا امہِ حالات پٮ۪ٹھ۔ مسلم شریف کتاب الایمانس اندر حدیث پاک، نبی کائنات علیہ السلام کوٚر امہِ حال بیان۔ امام ابو ہریرہ کرن اتھ حدیثس تہِ روایت۔ دپان، ثلاثة لا يكلمهم الله يوم القيامة۔ ترٛےٚ شخص چھِ تِم، یِمن سۭتۍ نہٕ قیامت کہِ دۄہ خۄدا کلام کرِ۔ کٔژ؟ وۄنۍ چھُو پانس تام، تُہۍ چھِوا دپان أسۍ کرو خۄدایس سۭتۍ کتھ؟ ہا کِنہٕ نہ؟ تیٚلہِ چھُ یہِ چیٖز یک طرف ترٛاوُن۔ ترٛےٚ شخص چھِ تِم، یِمن نہٕ خۄدا قیامت کہِ دۄہ کتھ کرِ۔ کتھٕے یوت کتہِ؟ دوٚپُن، ولا يزكيهم، یِم آسن نہ دُنیا منٛز بدکارٕے درٛٲمٕتۍ، خۄدا کرٮکھ نہٕ قیامت کہِ دۄہ پاک تہِ کینٛہہ۔ یعنی یِم روزن تمہِ دۄہ تہِ ناپاکٕے۔ کمہِ دۄہ؟ یہِ نہٕ تۄہہِ آسہِ گژھان شک، غسلہ کوٚر تہٕ وَلہٕ وۄنۍ گوٚو یہِ انسان پاک، یہِ دُنیہٕکہِ غسلہٕ سۭتۍ گژھِ پاک؟ بہٕ کرٕ عرض، یہِ نہٕ معاف کٔرِو، معاف کٔرۍزیو مےٚ۔ یہِ ناپٲکی ہٕنٛز کتھ چھنہٕ میٲنۍ کینٛہہ، یہِ چھُ رسول خدا فرماوان صلی اللہ علیہ وسلم۔ نہ کرِ خدا قیامت کہِ دۄہ أمِس سۭتۍ۔ بڑِ پہن محبتن اکہِ لٹہِ مہ کھوٗژِو، یوٚت گژھِ توٚت گژھِ۔ کیٛاہ کرِ نہٕ؟ نہ کرِ أمِس انسانس یہِ پاک۔ اہن حظ، دوٚیِم کیٛاہ؟ ترٛیٚیِم کیٛاہ؟ دوٚپُن، ولا ينظر إليهم، نہ کرِ خۄدا أمِس کُن پنٕنۍ نظرِ رحمت۔ کٔژو چیٖزو نِش گوٚو محروٗم؟ بڑِ پایہِ وَن۔ گۄڈٕ أمِس سۭتۍ کرِ نہٕ خۄدا، أمِس کرِ نہٕ خۄدا پاک۔ کٔژ گٔے؟ ترٛیٚیِم، أمِس کُن کرِ نہٕ خۄدا پنٕنۍ رحمتٕچ نظر کینٛہہ۔ میانہِ نبی، یِم کٕم حض گٔے؟ دوٚپُن، ولہم عذاب الیم، یِمن ترٛٮ۪ن شخصن چھُ دردناک عذاب۔ مگر وۄنۍ چھُنا بوزُن، یہِ کُس کُس؟ مےٚ کٔژ ؤنۍ؟ کیٛاہ ووٚنُم؟ ترٛےٚ شخص۔ مگر ترٛےٚ شخص تِم، یِمن سۭتۍ نہٕ ترٛےٚ کامہِ خۄدا کرِ کینٛہہ۔ اکھ کرِ نہٕ یِمن، کرا ژھۄپے؟ اکھ کرِ نہٕ یِمن، بیٚیہِ دی نہٕ یِمن کُن، بیٚیہِ کرٮ۪کھ نہٕ جسم پاک کینٛہہ، تیٚلہِ کیٛاہ حض گژھِ؟ مگر نفر کُس کُس چھُ؟ حضور علیہ السلامو فرمو، وملک کذاب، اَپزیور زیُٹھ۔ زیُٹھ ووٚن مےٚ اَوٕ موٗجوٗب، تِکیٛازِ ییٚتٮ۪ن اگر بہٕ بادشاہ وَنہٕ، تُہۍ دٔپِو، یہِ چھُ بادشاہٕے یوت اَپزیور۔ نہ، نہ۔ ملکُن گوٚو سُہ اِنسان یُس کیٛاہ آسہِ؟ زِچھر کران۔ کذابُن آسہِ، مگر وَنان آسہِ اَپُز۔ أمِس کُن تہِ کرِ نہٕ خۄدا نظر، أمِس تہِ کرِ نہٕ خۄدا پاک، أمِس سۭتۍ تہِ کرِ نہٕ خۄدا کلام قیامت کہِ دۄہ۔ دوٚیِم فرمووُکھ، وعائل متکبر۔ دوٚیِم اِنسان گوٚو سُہ یُس تکبر آسہِ کران۔ کیٛاہ؟ تکبر کرن وٲلِس کُن تہِ کرِ نہٕ قیامت کہِ دۄہ خۄدا نظر۔ کٔژ آیہِ؟ وۄنۍ چھُ ترٛیٚیِم سُہ یُس مےٚ موضوع چھُ۔ دوٚپُن، وشیخ زان، سُہ اِنسان یُس بُڈٕ بُڈٕ آسہِ گوٚمُت مگر وُنہِ آسہِ نہٕ بدکٲری نِش پان دوٗر تھاوان۔ بُڈٕ ووٚن مےٚ، ییٚمۍ اِنسانن نکاح کوٚر، اولاد زایس، یہِ اِنسان چھُ بُجرس منٛز ییٚمہِ حالہٕ کھۄر تراوان۔ دوٚپُن، أمِس اِنسانس تہِ کرِ نہٕ قیامت کہِ دۄہ خۄدا کتھ، أمِس اِنسانس تہِ کرِ نہٕ قیامت کہِ دۄہ خۄدا پاک، أمِس اِنسانس تہِ کرِ نہٕ قیامت کہِ دۄہ میانیو جوانو نظرِ رحمت ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ کٔرتو تیٚلہِ اتھ نٮ۪بر، خۄدا دیٖتن تۄہہِ تہٕ مےٚ امہِ کامہِ نِش نجات۔ اگر کانٛہہ اتھ منٛز چھُ ملوث، تٔمِس تہِ کٔرتن آزاد ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ مسند احمدس منٛز چھُ حدیث، حدیث نمبر چھُ 10220۔ یاد روزِ؟ اچھا تُلِو، اگر نہٕ تۄہہِ روزِوٕ، یہِ موبایل ہاینو پتہٕ شامس، مگر یاد بوٗزِو برابر۔ عن ابی ہریرہ رضی اللہ تعالیٰ عنہ، ابو ہریرہ کرن بیٚیہِ روایت۔ بہٕ چھُس بار بار ابو ہریرہ سُنٛد ناو اَوٕ موٗجوٗب ہٮ۪وان، اِہنٛدِس حدیثس چھِنہٕ باقٕے لُکھ ضعیف ونان، دپان یہِ اوس صحیح۔ تہٕ بیٚیہِ چھُس بہٕ اَوٕ موٗجوٗب تَمہِ کِتابہِ ہُنٛد حوالہٕ دِوان، یۄس تُہۍ تہِ مٲنِہون۔ مسند احمدس منٛز چھُ ابو ہریرہ کران روایت، عن النبی صلی اللہ علیہ وسلم، فرمو رسول خداین، زیٖنِو 10 10 ثواب سٲری۔ صلی اللہ علیہ۔ اہن حض، کیٛاہ ووٚنُن؟ دوٚپُن، لا یزنی الزانی حین یزنی وہو مؤمن۔ دوٚپُن، ییٚلہِ مومن چھُنا زنا کران، یہِ چھُنہٕ اَمہِ ساتہٕ مومن روزان۔ سُہ ووٚن مےٚ اَمہِ پتہٕ۔ دوٚیِم وَنان أتھۍ منٛز، ولا یسرق حین یسرق۔ دوٚپُن، تَمہِ ساتہٕ چھُنہٕ ژوٗر تہِ روزان مومن، ییٚلہِ یہِ ژوٗر چھُ آسان۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم فرموو، وہو مؤمن، ولا یشرب الخمر حین یشربها۔ ییٚلہِ شراب چھُ یہِ چٮ۪وان، تَمہِ ساتہٕ تہِ چھُنہٕ یہِ اِنسان مومن روزان۔ وَنان ژوٗرِم کر اَمہِ حالہٕ؟ دوٚپُن، مگر یِم ترٛےٚ چیٖز ییٚلہِ أمۍ اِنسانن کٔرۍ، اَمہِ ساتہٕ چھُنہٕ یہِ مومن روزان۔ تیٚلہِ کیٛاہ چھُے میانہِ رۄبا چانہِ رحمتُک اَمہِ حالہٕ سوال؟ دوٚپُن، والتوبۃ معروضۃ بعد۔ مگر توبُک دروازٕ چھُے جوانا اَمہِ پتہٕ تہِ یَلہٕ تھاوان ذاتِ پاکہِ حضرتِ۔ پننٮ۪ن ماجن بیٚنٮ۪ن کرٕ بہٕ گُزٲرِش، میون نبی چھُے ونان، ییٚمۍ چانہِ خٲطرٕ تکلیف تہٕ پریشٲنی تُلۍ، سُہ نبی چھُے ونان، میٲنۍ موجی، میٲنۍ بیٚنی، یُس ژوٗر کرِ، سُہ چھُنہٕ مومنٕے روزان، یُس ہا شراب چیٚیہِ، سُہ چھُنہٕ مومنٕے روزان، یُس بدکٲری منٛز مبتلا گژھِ، سُہ تہِ چھُنہٕ۔ بڑِ پایہِ ؤنِو۔ تیٚلہِ کیٛاہ کرِ پتہٕ اکھ اِنسان؟ واللہ، ییٚلہِ نہٕ یہِ مومنٕے روزِ، ییٚلہِ نہٕ یہِ ایمان وولٕے روزِ۔ اوے کوٚر مسند احمدس منٛزٕے بیٛاکھ حدیث پاک بیان۔ حدیث نمبر چھُ 7894۔ سوال آو کرنہٕ رسول خدایس۔ وٕچھِو، حدیث چھُس بہٕ پران، وٕچھان چھِو تُہۍ پتھ کُن۔ یوٗرۍ یی نا، یوٚتنٕے وَنہِ تشریف، اَسہِ چھُ یہِ عٲب مرض، ییٚتٮ۪ن کرو پتہٕ زیارت سٲری، تَمہِ ساتہٕ وَنہٕ بہٕ زیارت کرنس کوتاہ ثواب۔ سوال آو کرنہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ سوال کیٛاہ چھُ؟ سئل رسول اللہ صلی اللہ علیہ وسلم عن اکثر ما یلج الناس به النار۔ نبی میانیا، کۄس عمل چھِ سۄ یۄس ساروی کھۄتہٕ زیادٕ انسانس جہنمس نی۔ جہنمس۔ سۄ کۄس عمل چھِ ساروی کھۄتہٕ بٔڑ گنٛدٕ عمل، یۄس زیادٕ انسانس کوکُن نی؟ میٲنۍ نبیَن فرمو صلی اللہ علیہ وسلم، دوٚپنس، قال اجوفان۔ تِم چھِ زٕ عملہٕ جوانا۔ کٔژ؟ وۄنۍ تھاو یاد، کٕم زٕ عملہٕ چھِ تِم، یِم انسانس کوکُن نِوان چھِ؟ جہنمس کُن۔ وَن سا گۄڈٕنِچ کۄس؟ دوٚپُن، الفم۔ اکھ گوٚو انسان سُنٛد ٲس۔ ٲس منٛز مراد بڑِ پہن، بڑِ پہن زبان۔ یہِ کوکُن نی؟ وٕچھ حظ، بہٕ کرٕ اتٮ۪ن ماجن بیٚنٮ۪ن گُزٲرِش، اگر زبان استعمال کرو، یہِ چھِ تِمنٕے کلامن منٛز کرٕنۍ، یِمن کلامو سۭتۍ نہٕ خۄدا تہٕ نبی ناراض آسہِ گژھان۔ فرمو، گۄڈٕنِچ گٔے زبان، یۄس کوکُن نی۔ اکہِ لٹہِ ون بڑِ۔ دوٚیِم، والفرج، دوٚیِم گوٚو انسان سُنٛد شرمگاہ۔ یعنی زٕ چیٖز چھِ تِم، یِم زیادٕ جہنمس کُن چھِ نِوان۔ اکھ گٔے زبان تہٕ دوٚیِم گوٚو۔ وۄنۍ تھاوہا بہٕ اتے یاد، یِمن پننٮ۪ن جوانن ونہا، یُس یِم زٕ چیٖز وۄنۍ غلط استعمال کرِ، وَن سُہ کوٚت اَژِ؟ أتی تھٲیزیو یہِ اکھ کتھ یاد۔ نبی صٲب علیہ الصلوۃ والسلامس کوٚرُکھ بیٛاکھ عرض۔ گۄڈٕ کیٛاہ ووٚنہس؟ جہنمس کُن کمہِ عملہِ سۭتۍ چھِ زیادٕ گژھان؟ وۄنۍ کوٚرہس بیٛاکھ سوال۔ وسئل عن اکثر ما یلج به الناس الجنہ۔ وَن بڑِ پہن سبحان اللہ۔ مگر زُو ووٚنمو یا نبی، جنتس منٛز کمہِ عملہِ سۭتۍ چھِ زیادٕ گژھان؟ کۄس عملہ چھِ تِژھ، ییٚمہِ سۭتۍ کوکُن گژھو؟ نبی علیہ السلامو فرمو، فقال رسول اللہ صلی اللہ علیہ وسلم، حسن الخلق، ساروی کھۄتہٕ یۄس عمل انسانس جنتس کُن نی، تِم گٔے رٕتۍ اخلاق۔ وَن بڑِ پہن۔ تِم گٔے رٕتۍ۔ ییٚمِس تہِ تۄہہِ منٛز رٕتۍ اخلاق آسن، سُہ کوٚت اَژِ؟ کٔرتن اللہ تعالیٰ اسہِ تہِ جنتس منٛز جاے عطا۔ مگر جہنمس کُن کٔژ چیٖز نِوان؟ بڑِ پہن۔ اگر تۄہہِ یاد دۄنوَے روٗزِو، بس یہِ چھُ میانہِ خٲطرٕ کٲفی۔ کٔژ چیٖز؟ تَلہٕ سا بہٕ وَنہٕ گۄڈٕ کیٛاہ؟ زبان۔ دوٚیِم کیٛاہ؟ دپان دۄنوَے چیٖز چھِ تیٖتۍ خطرناک، یِم چھِ جہنمس کُن نِوان۔ تِکیٛازِ؟ مسند احمدس منٛزٕے چھُ حدیث، حدیث نمبر چھُ 29780۔ عن ابی موسیٰ الاشعری، ابو موسیٰ اشعری رضی اللہ عنہ کرن روایت، قال رسول اللہ، صلی اللہ علیہ وسلم۔ وَن، وَن بڑِ پہن۔ صلی اللہ علیہ وسلم۔ اچھا، کیٛاہ ووٚنُن؟ من حفظ ما بین فکمیہ و فرجہ دخل الجنہ۔ دوٚپُن، ییٚمۍ دۄن چیٖزن حفاظت کٔر۔ کٔژن؟ ہوٚتٮ۪ن کیٛاہ ووٚنُن؟ کٕم زٕ چیٖز چھِ جہنمس نِوان؟ زبان تہٕ، یاد چھُوا تھاوان کینٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ کِنہٕ چھُ کلہٕ پیٚٹھی گژھان؟ زٕ چیٖز چھِ نِوان زیادٕ جہنمس۔ اکھ، بیٚیہِ، مگر وۄنۍ وٕچھِو، وۄنۍ ییٚمۍ یِمنٕے دۄن چیٖزن حفاظت کٔر۔ کتھ، کتھ؟ میانہِ نبی کتھ کتھ؟ دوٚپُن، فکمیہ، ما بین فکمیہ، یۄس انسان سٕنٛدٮ۪ن یِمن ماز بیرن منٛز چھِ، سۄ کیٛاہ چھِ؟ اکہِ لٹہِ وَن بڑِ پہن۔ بس ژےٚ روزی امہِ سۭتۍ یاد۔ یۄس تہِ ماز بیرن منٛز یہِ زبان چھِ۔ دوٚیِم، و فرجہ، بیٚیہِ کٔرٕن پننہِ شرمگاہس حفاظت۔ کٔژن چیٖزن؟ اللہ تعالیٰ کٔرِن تۄہہِ تہٕ مےٚ تہِ حفاظت۔ آمین۔ بوٗزِو، بوٗزِو، یُس یِمن دۄن چیٖزن حفاظت کرِ، اَکھ میانہِ تٔمِس کیٛاہ دِکھ؟ ہوٚتہِ ووٚنُن، یِم زٕ چیٖز چھِ زیادٕ نِوان جہنمس کُن۔ ییٚتہِ ووٚنُن وۄنۍ، یُس یِمن دۄن چیٖزن کرِ، بہٕ بیٚہما پتہٕ؟ وٕچھ، تیٚلہِ نہ یی نہٕ مےٚ مزٕ اَتھ کینٛہہ۔ ہوٚتہِ ووٚنُن، یِم زٕ چیٖز نِن زیادٕ کوکُن۔ ییٚتہِ ووٚنُن وۄنۍ، یُس یِمنٕے دۄن چیٖزن کرِ، حضرت، تٔمِس کیٛاہ دِکھ؟ مگر سبحان اللہ بوز بہٕ تیوٗت، مےٚ گژھِ ژوٚل تام یاد روزُن پتہٕ۔ دوٚپُن، دخل الجنہ، رۄب کرٮ۪س جنتس منٛز جاے۔ یِمے زٕ چیٖز نِن کوٚت؟ اَکہِ لٹہِ بڑِ پہن۔ یِمے زٕ چیٖز نِن کوٚت؟ ورتاو چھُ پنُن پنُن۔ تُہۍ چھِوا مےٚ کُن سٲری؟ زبانٕے واتنایہِ جہنمس، شرمگٲہی واتنایہِ جہنمس، مگر زبانٕے واتنایہِ۔ دٔچھُن دٔچھُن چھُس بہٕ اَوٕ موٗجوٗب ہاوان، جنت کور چھُ؟ اَوَے موٗجوٗب ؤنِو۔ یہِ نینایہِ کوکُن، یِہوٚے شرمگاہ نینایہِ کوکُن، مگر فرق کتھ منٛز چھِ؟ استعمال کرنس منٛز۔ بس باقٕے ترِ تۄہہِ پانے سمجھ، کیازِ کھوٗلِتھ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ۔ ییٚمۍ تہِ زبان اصل پٲٹھۍ استعمال کٔر، تٔمِس کرِ رب جنتس منٛز جاے عطا۔ زبانہِ علاوٕ ییٚمۍ شرم گاہ کہِ امانتس تامٕے أمۍ حالہٕ تھوو، تٔمِس تہِ کرِ جنتس منٛز جاے عطا، تِکیازِ فرموو رسول خداین۔ ہے، اکھ گوٚو ییٚمۍ یِمن دۄنوٕنی چیٖزن کٔر، اکہِ لٹہِ ووٚن بڑِ، بیٛاکھ وَنَے بہٕ۔ مگر نبی فرماوان، "من یضمن لی"، ییٚمۍ مےٚ ضمانت دِژ، اکھ کیٛاہ گٔے کرٕنۍ؟ ؤنِو حظ۔ اکھ گٔے کرٕنۍ حفاظت، بیٛاکھ گٔے دِنۍ یِمن دۄن چیٖزن ہٕنٛز۔ نبی دپان، یُس مےٚ دۄن چیٖزن ہٕنٛز ضمانت دی، حضرت کٔمِچ کٔمِچ؟ دوٚپُن، ما بین لحییہ، اکھ تٔمِچ یۄس یِمن دنٛدٕ وٹٮ۪ن منٛز چھِ بنٛد۔ سۄ کیٛاہ؟ تۄہہِ چھا زانٛہہ وٕچھمُت دنٛدن تہٕ زیٚوِ گٔمٕژ گژھان پانہٕ ؤنۍ لڑٲے؟ یِم زٕ چھا لڑٲے زانٛہہ ژور؟ اتھ چھُ اکھ خاص موضوع منٛز۔ یِم کیازِ چھِ لڑٲے ژور؟ دند ونان زیٚوِ، بہٕ ژھٕنہٕ ژٕ ٹٔکِتھ، ژٕ کتھ لگکھ؟ اکھ منٹ دِمے نہٕ کینٛہہ۔ یہِ چھِ أسۍ دپان، اگر نہٕ مےٚ لگی مزٕ، ژٕ کیٛاہ ژاپکھ؟ تُہۍ چھِوا یہِ؟ اوے موٗجوٗب چھِنہٕ بہٕ تہِ کانٛہہ، یِمن چھَنہٕ زٕہٕنۍ لڑٲے ژور۔ یِمنٕے دندٕ وٹٮ۪ن دۄن منٛز چھِ انسانس کیٛاہ؟ نبی دپان، ییٚمۍ امِچ مےٚ دِژ، تن کیٛاہ دوٚپُن؟ ییٚمۍ کٔرٕس؟ دپ، زٕ ژور نفر چھِ بوزان، بوٗزِو تُہۍ ژورے واللہ۔ ییٚمۍ یِمن کٔر حفاظت، تٔمِس تہِ دوٚپُن جنت۔ وۄنۍ دوٚپُن، ییٚمۍ یِمن ہٕنٛز دِژ۔ نبی میانہِ، تا کتھ کتھ؟ دوٚپُن، ما بین لحییہ، اکھ یۄس دندٕ وٹٮ۪ن منٛز زبان چھِ، و ما بین رجلیہ، بیٚیہِ یُس شرم گاہ چھُنا أمِس انسانس، ژٕ دِ دۄن چیٖزن ہٕنٛز ضمانت۔ کۭژاہ؟ کۭژاہ؟ بہٕ وَنہٕ کمہِ کمِچ۔ اکہِ لٹہِ وَن تا بڑِ ہتا۔ کٲشُر حظ چھُس بہٕ کران۔ اکھ، بیٚیہِ یُس یِمن دۄن، مگر سبحان اللہ بوزٕ بہٕ پتہٕ بڑِ۔ یُس یِمن دۄن چیٖزن ہٕنٛز ضمانت دِیہِ، سُہ ووٚن مےٚ، یا نبی، ژٕ کٔمِچ دِیَس؟ دوٚپُن، لُکھ چھِنا ونان، نبی کیٛاہ ہیٚکہِ کٔرِتھ؟ یہِ چھُ محتاج، یہِ چھُنہٕ مۄختار کینٛہہ۔ بوز، بہٕ کرے اَمہِ حالہٕ عرض۔ دوٚپُن، اضمن لہ الجنہ، ژٕ دِ دۄن چیٖزن ہٕنٛز ضمانت، بہٕ دِمے جنتٕچ ضمانت۔ نعرہ تکبیر، نعرہ رسالت، عشق و محبت، عشق و محبت۔ اوے چھِنا أسۍ تہِ اتھٕ کٔڑِو نٮ۪بر، تیٚلہِ ؤنِو بڑِ۔ دپُس، یا نبی چارٕ کر از لاچارن دستگیر۔ بڑِ پہن۔ گارن اللہ۔ یا رسول اللہ۔ تُہۍ چھِو ونان نبی مانان؟ تیٚلہِ دَپُس شان بڑی خان سٲنۍ کٔرِو حظ آباد۔ ساتھ ساتھٕے چھِ أسۍ دِوان فریاد۔ نعرہ تکبیر، نعرہ رسالت، اسلام، آل جموں و کشمیر تحریک صوت الاولیاء، علماء اہل سنت، حضرت مولانا محمد اسحاق ڈار صاحب نظامی، آل جموں و کشمیر تحریک صوت الاولیاء، شان بڑی خان سائیں کریو حظ آباد، ساتھ ساتھٕے چھِ أسۍ دِوان فریاد۔ اللہ صلی اللہ علیک یا رسول وسلم علیک یا۔ اکہِ لٹہِ ونُس بڑِ پہن، دپُس، یا نبی پردٕ تھوٚد۔ جان وند کوئی امبر مویس اللہ۔ بیٚیہِ رژھا۔ رلٲیِو آواز، وسلم علیک یا۔ گۄڈٕ ووٚنُن ییٚمۍ دۄن چیٖزن کٔر۔ بڑِ ؤنِو۔ تِہنٛدِ خٲطرٕ جنت، تِہنٛدِ خٲطرٕ۔ اگر وۄنۍ ووٚنُن دوٚیمہِ لٹہِ، دوٚپُن، ییٚمۍ یِمن دۄن چیٖزن ہٕنٛز دِژ، تٔمِس ضمانت وٲلِس تہِ دِوان ضمانت جنتٕچ ذاتِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ وۄنۍ وٲژ کتھ توٚتن تہٕ بہٕ کرٕ پتہٕ اختتام۔ پہلی کتھ بوٗزِو۔ عن علی رضی اللہ عنہ، یہِ تہِ چھُ مسند احمدس منٛز حدیث، حدیث نمبر چھُ 1369۔ قال، قال لي رسول الله صلى الله عليه وسلم۔ نبی علیہ الصلوۃ والسلام فرمو، حضرت کیٛاہ ووٚنُن؟ دوٚپُن، لا تتبع النظر النظر۔ دوٚپُن، یہِ نہٕ تُہۍ کٲنٛسہِ کُن نظر ترٛٲیِو تہٕ پتہٕ تھٲیِو أتھۍ کُنُے یوت۔ مطلب، کُنہِ ساتہٕ چھُنہ کٲنٛسہِ، اگر غٲر محرم کانٛہہ کوٗر آسہِ ہا، کیٛاہ آسہِ ہا، نظر ترٛاوان، پتہٕ چھُنہٕ یہِ نظر ڈالان۔ کٲشِر پٲٹھۍ وَنے أکِس، ہتو، اکھ نظر چھِ جٲیِز، دوٚیِم نظر چھَنہٕ۔ تٔمۍ دوٚپ، مےٚ کیٛاہ ڈٲجا، مےٚ تھوٚو کنٹِنیوٗوٕے، مےٚ ترٛٲو اَکَے۔ گۄناہ چھُ أمۍ ہا، تُہۍ چھِو حظ یُکُن مے کُن سٲری؟ مگر نبی صٲبن فرمو، تھٲوزِ نہٕ اتباع اَتھ نظرِ پٮ۪ٹھٕے بیٛاکھ نظر۔ حضرت کیٛازِ؟ دوٚپُن، فإن الأولى لك۔ دوٚپُن، گۄڈٕنِچ نظر چھے معاف۔ تُہۍ ما گٔے بور؟ کرا بہٕ دعوت حضرتس؟ گۄڈٕنِچ نظر چھِ حضرت، دوٚیِم کیٛاہ سا بوٗزِو؟ فرمون، وليس لك الأخيرة۔ دوٚپُن، یہِ نا دوٚیِم نظر کرکھ، دوٚیِم نظر چھے نہٕ وۄنۍ معاف۔ حضرت، یہِ دوٚیِم نظر کتھ منٛز؟ دوٚپُن، یہِ گوٚو أچھ ہُنٛد زِنا۔ کمیُک؟ شاید روٗدُس بہٕ أتھۍ پٮ۪ٹھ موضوعس پٮ۪ٹھٕے، مگر تُہۍ روٗدِو نہٕ ییٚتہِ کینٛہہ۔ وۄنۍ ووٚنُن، دوٚپُن، گۄڈٕنِچ نظر ہیٚکہِ اِنسان ترٛٲوِتھ، کیٛازِ گۄڈٕنِچ نظر چھِ، مگر دوٚیِم نظر چھَنہٕ وۄنۍ معاف۔ دوٚیِم نظر چھِ، اَمہِ پتہٕ اگر ترٛاوَکھ تہٕ یہِ چھُ زِنا۔ حضرت کیٛازِ؟ دوٚپُن، عن عبداللہ بن عمر رضی اللہ تعالیٰ عنہما عن النبی، بڑِ ون صلی اللہ۔ حضرت کیٛاہ ووٚنُن؟ دوٚپُن، قال لا يدخل الجنة، اَژِ نہٕ اِنسان جنتس۔ اَژِ نہٕ؟ حضرت کُس اَژِ نہٕ؟ تُہۍ چھِوا یژھان اَژُن سٲری؟ نہ چھُو تُہۍ رٕتِس کٲم کران، نہ چھُو خرابس نا کران۔ وۄنۍ کیٛاہ کرٕ؟ دوٚپُن، اَژِ نہٕ اِنسان جنتس۔ حضرت کُس اکھ اَژِ نہٕ؟ دوٚپُن، عاق۔ مٲلِس ماجہِ ہُنٛد نافرمان۔ اَسہِ اوس بِچور یپٲرۍ کِنۍ نا، مولوی صٲب صرف پھساونٕے یوت۔ رٕژ کتھا کرِ ہن زانٛہہ۔ یی ؤنِو نا تُہۍ وۄنۍ۔ عاق، مٲلِس ماجہِ ہُنٛد نافرمان آسہِ نہٕ جنتس۔ ولا مدمن الخمر۔ دوٚپُن، سُہ تہِ آسہِ نہٕ یُس شراب آسہِ۔ اللہ تعالیٰ دِیِن یِمن دۄن چیٖزن نِش نجات۔ وۄنۍ کُس چھُ ترٛیٚیِم سُہ بوٗزِو۔ ولا منان، نہ اَژِ سُہ تہِ جنتس۔ حضرت کُس حظ؟ دوٚپُن، یُس احسان آسہِ جتلاوان، مطلب، کٲنٛسہِ دِتۍ نا رۄپیَس 10,000 کورِ خٲطرٕ، بدل کُنہِ خٲطرٕ، پتہٕ چھُ تٔمِس سُہ 10,000 بدلہٕ 20,000 کٲم کرناوان گرِ۔ تُہۍ چھِو حظ ییٚتہِ سٲری؟ یہِ کیٛاہ گوٚو؟ احسان جتلاوُن۔ یا کٲنٛسہِ تہِ نفرس وَنُن، ہتو، أمِس نے گرِ اوس سیُن آسان، میٛانٮ۪ن پونٛسن پٮ۪ٹھ چھُ بنیومُت، میٛانٮ۪ن پونٛسن پٮ۪ٹھ چھُ بوٚڑ گوٚمُت۔ کیٛاہ یِژھ کتھ چھا گرِ مٔنٛزۍ گژھان؟ بڑِ پہن ؤنِو، اگر کانٛہہ گامس منٛز ہنٛگتہٕ منٛگے بوٚڑ گژھِ نا، أمیٖر ہیوٗ، پتہٕ دپان، ہتو، راتھ تام ٲسۍ سیُن انان ہمساین ہٕنٛدۍ، یہِ گٔے سٲنۍ اصلیت۔ تُہۍ چھِو حظ ییٚتہِ؟ بوٗزِو وۄنۍ، بوٗزِو۔ ولا منان، گۄڈٕ کیٛاہ ووٚن مےٚ؟ نہ اَژِ مٲلِس ماجہِ ہُنٛد، دوٚیِم نہ اَژِ کیٛاہ چٮ۪وان وول، ترٛیٚیِم ووٚن مےٚ ولا منان، نہ اَژِ سُہ اِنسان یُس احسان آسہِ جتلاوان۔ ژوٗرِم فرمون، ولا ولد زنية، نہ اَژِ سُہ اِنسان ییٚمۍ زِنا کوٚرمُت آسہِ۔ اَسہِ ہوا کِنہٕ نہ؟ معاف کٔرۍزیو مےٚ۔ وۄنۍ چھا یہِ ساروی کھۄتہٕ بُرٕ کٲم ترٛاوٕنۍ؟ بس اکھ ٲخٕر مِنٹ تہٕ بہٕ سپدٕ رۄخصت۔ اگر تُہۍ اَکہِ لٹہِ پتہٕ بُلند آواز ؤنِو بڑِ پہن، خۄدا کٔرۍتن اَسہِ اَمہِ بڑِ گۄناہ نِش آزاد، واللہ۔ سٲنِس سماجس کٔرۍتن اَمہِ گۄناہ نِش صاف تہٕ پاک۔ سانٮ۪ن بچن، لۄکٹٮ۪ن، تمامن کورٮ۪ن ہٮ۪تھ کٔرۍتن اصلُک ہدایت۔ اکھ ٲخٕر حدیث پاک پرن بہٕ تہٕ بہٕ سپدٕ رۄخصت۔ یہِ تہِ چھُ مسند احمدُک، حدیث نمبر چھُ 3912۔ عن ابن مسعود، حضرت عبداللہ ابن مسعود کران روایت، اکہِ لٹہِ پتہٕ رضی اللہ تعالیٰ عنہ، صحابن ہٕنٛز چھَنہ محنت آسہِ۔ اکھ اکھ حدیث پاک چھُکھ اوٚنمُت تُہنٛدِ میانہِ خٲطرٕ۔ دپان، عن النبی، فرمو رسول خداین۔ پتہ بارِ بس بہٕ سپدٕ رۄخصت اَمہِ پتہٕ۔ صلی اللہ۔ حضرت کیٛاہ ووٚنُن؟ دوٚپُن، والیدان تزنیان۔ اتھٕ تہِ چھِ زِنا کران۔ وۄنۍ ما ونہِ ہا انسان، نہ، بہٕ چھُس نہٕ ہۄ کٲم کران کینٛہہ، بوز، بوز یہِ کٲم تہِ۔ اتھٕ تہِ چھِ زِنا کران۔ پتہٕ ووٚنُن پانے، والعینان تزنیان، أچھ تہِ چھِ۔ بڑِ ون ہا۔ ژھۄپہٕ کیازِ گٔیی؟ والرجلان تزنیان، مگر کھۄر تہِ چھِ زِنا کران۔ والفرج یزنی، مگر شرم گاہ تہِ اگر کُنہِ ساتہٕ یہِ کرِ تہٕ اتھ تہِ چھِ زِنا ونان۔ وۄنۍ ما روٗد دۄن انسانن ہُنٛد مِلاپٕے یوت گۄناہ، معاف کٔرۍزیو۔ اگر کٲنٛسہِ کُن بُرٕ نظر ترٛاوو، یہِ تہِ کیٛاہ چھُ؟ اگر کٲنٛسہِ کُن اتھٕ لاگو، یہِ تہِ کیٛاہ چھُ؟ اگر کُنہِ اتھ بُرٕ کامہِ کُن کھۄر پکناوو، یہِ تہِ کیٛاہ چھُ؟ اوے کوٚر بیان رسول اکرم صلی اللہ علیہ وسلمن، واللہ، دوٚپُن، ییٚمہِ اتھٕ سۭتۍ یہِ گۄناہ کوٚرمُت آسہِ نا جوانا، قیامت کہِ دۄہ تُلی یتھ اتھس حاملہ پروردگار، یعنی یہِ اتھٕ چون آسہِ پریگننٹ، یتھ أسۍ ونان چھِ، واللہ، اللہ تعالیٰ ونی، ول تِم دِ مےٚ بچہِ واپس، یِم ییٚمہِ اتھٕ سۭتۍ ژےٚ ضایع کٔرِتھ، یِم بچہِ ژےٚ ییٚمہِ اتھٕ سۭتۍ ضایع کٔرِتھ، تِم دِ واپس۔ یعنی ہاتھ حاملہ ہوگا۔ اب مجھے آپ سے گزارش ہے، آقن میٲنۍ فرمو، اگر یہِ اتھٕ کٲنٛسہِ غٲر محرم کورِ کُن استعمال گوٚو نا، کل قیامت کے دن اللہ اس ہاتھ کو جہنم کی آگ سے جلا ڈالے گا۔ دوٚپُن، اگر یِمو کُن بُرٕ نظر ترٛٲوٕن نا، یِمن نظرن یی ششتٕرو تژٕ زٕ سلیہِ جہنم کہِ نارٕ سۭتۍ، یِم تژرامژٕ آسنہٕ آسکھ، تِموٕے سۭتۍ یِنس یِم زٕ لال نٮ۪بر کڑنہٕ۔ جوانا، ییٚتہِ چھُے نہٕ برداشت گژھان أچھر وال أچھ منٛز تھاونس، ییٚتہِ چھُے نہٕ لۄکُٹ سیٚکہِ پھوٚل گژھان برداشت۔ تتہِ ییٚلہِ جہنم چہِ زٕ تژٕ سلیہِ زاننہٕ یِن، یِموٕے سۭتۍ یی کڑنہٕ یِم لال زٕ تٔمِس نٮ۪بر۔ واللہ، امی کر بہٕ عرض تُہنٛدِس خدمتس اندر، ربِ کعبہ کٔرتن اسہِ تمام یِمو گۄنہو نِش نجات عطا۔ یتھ سٲرسٕے مجلس کٔرتن تمام گۄنہو نِش نجات عطا۔ یِم تہِ لۄکٕٹۍ بُزرگ یا بٔڑۍ یا لۄکٕٹۍ آسن، یِمن تمام لۄکٹٮ۪ن بڑٮ۪ن کٔرتن ربِ کائنات امہِ گۄناہ نِش نجات عطا۔ بیٚیہِ اگر سٲنِس سماجس منٛز ماجو بیٚنیو منٛز یا سانیو یِمو لۄکٹیو جوانو منٛز کانٛہہ تہِ اتھ گۄناہس منٛز ملوث آسہِ، ربِ کعبہ کٔرتن تس تہِ آزاد۔ تِمن